برادران کرام، عزیز بھائیو، دوستو، بزرگو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تبارک و تعالیٰ ہن چھِ أسۍ انسان بنٲومٕتۍ، اشرف المخلوقات بنٲومٕتۍ۔ اور پروردگارس پتہٕ اگر کانٛہہ مخلوق چھِ عزتس لایق، سُہ چھُ یِہوٚے انسان، ییٚمِس اللہ تبارک و تعالیٰ ہن شرف عطا فرمو۔ اللہ پاکن فرمو قرآن کریمس منٛز، "ولقد کرمنا بنی آدم"۔ آدم سٕنٛدِس اولاد یعنی انسانس ہسا چھُ اسہِ عزت بخشمُت۔ یہِ عزت، یہِ شرف، یہِ تھوٚد مقام چھُ پروردگارن یتھ انسانس، أمِس ذاتس عطا کوٚرمُت۔ مگر تٔتھۍ سۭتۍ سۭتۍ فرمووُن، "ثم رددناه اسفل سافلین"۔ اگر یہِ انسان روٗد، تِم حقوق کٔرِن پوٗرٕ، یِم أکِس انسانس بجا انٕنۍ چھِ ضروٗری، تو یہِ چھُ احسن تقویم، ساروی کھۄتہٕ بہتریٖن سانچہِ تہِ، شکلہِ اعتبار، صوٗرتہِ اعتبار تہِ۔ اور اگر نہٕ أمۍ تِم حقوق پوٗرٕ کٔرۍ نہٕ کِہیٖنۍ، یِم أمِس ذمہٕ دٲری عٲیِد چھِ آسان، پتہٕ فرمووُن، "ثم رددناه اسفل سافلین"، تیٚلہِ چھُنہٕ أمۍ سُنٛد مقام سُہ روزان کینٛہہ یُس مقام أمِس دِنہٕ آیاو۔ انسان چھُ اشرف المخلوقات، عزت وول مخلوق۔ دُنیاہُک دستوٗر تہِ چھُ یِہوٚے، یُس یوٗتاہ تھوٚد چھُ آسان، تٔمِس چھِ تیٖژاہ ذمہٕ دٲری آسان۔ یہِ انسان چھُ یوٗتاہ تھوٚد اللہ تبارک و تعالیٰ ہن بنوومُت، شرف چھُنس عطا کوٚرمُت، لہذا أمِس تھٲیِن ہر اعتبار ذمہٕ دٲری تہِ تِژھے۔ اگر یِمن ذمہٕ دٲرین پٮ۪ٹھ وُتریو، أمۍ سُنٛد تھوٚد مقام چھُ تیوٗت، پروردگار چھُ فرشتن برونٛہہ کنہِ تہِ أمۍ سُنٛد عزتُک تِم نعتیہ کلام، عزتٕچ تعریف کران، أمۍ سُنٛد تھوٚد مقام بیان کران۔ اور قرآن کریمس منٛز تہِ فرمووُن، "وَإِذْ قَالَ رَبُّكَ لِلْمَلَائِكَةِ إِنِّي جَاعِلٌ فِي الْأَرْضِ خَلِيفَةً"۔ بہٕ ہسا بناوَن پنُن خلیفہ، پنُن ذمہٕ دار، پنُن نٲیِب ہسا بناوَن بہٕ دُنیاہس منٛز، فرشتو کھۄتہٕ تھوٚد۔ یتھ علامہن فرمو، "فرشتے سے بہتر ہے انسان بننا، مگر اس میں لگتی ہے محنت بہت کچھ۔" اللہ تبارک و تعالیٰ بنٲیِن اسہِ تہِ، اسہِ تہِ کٔرِن تھوٚد مقام عطا۔ أمِس انسانس چھِ یتھ دُنیاہس منٛز ییٚلہِ شعوٗرس یِوان چھُ، أمِس ییٚلہِ نکاح سپدان چھُ، یۄس أمۍ سٕنٛز ضروٗرت چھِ، اگر أمِس اللہ تبارک و تعالیٰ ہن اولاد عطا کوٚر، اللہ تبارک و تعالیٰ کٔرِن سارنٕے بے اولادن اولاد صالح عطا۔ اور یِمن چھِ تِمن پوشنٲیِن تِم، تِمن ہٕنٛدٮ۪ن اولادن بنٲیِن نیک صالح۔ یِم توشان تہٕ ترسان چھِ، اللہ تبارک و تعالیٰ ژٔلرٲنِکھ یہِ بۄچھِ۔ بہرحال، اگر یہِ صاحب اولاد چھُ گژھان، أمِس انسانس تہٕ أمِس مٲلِس ماجہِ چھُ امہِ پتہٕ أمِس اولاد سٕنٛز اکھ بٔڑ بار ذمہٕ دٲری آسان۔ أمِس انسانس، یعنی اسہِ انسانن تہٕ باقٕے مخلوقاتن، چرندن، پرندن، جانورن، تِمن تہٕ اسہِ چھِ یِہے فرق۔ اسہِ چھُنہٕ صرف أمِس بچہٕ سُنٛد، أمِس اولاد سٕنٛز یَڑٕ یوت پالٕنۍ کینٛہہ، أمۍ سٕنٛدِ کھٮ۪نُک چٮ۪نُک خیال تھاونُے یوت کینٛہہ، أہنٛدِ صحتُکُے یوت خیال تھاوُن کینٛہہ۔ یہِ پیٚیہِ بٮ۪مار، أسۍ چھِ بڑٕ پریشان گژھان امہِ ساتہٕ۔ أمِس اگر یِتھے کینٛہہ پھیرٕ فرق آسہِ، أسۍ چھِ بالکل بے حٮ۪س گژھان تمہِ ساتہٕ، اسہِ چھُنہٕ پننہِ پانُک حٮ۪س تہٕ ہوش روزان کِہیٖنۍ تہِ۔ یِہوٚے معاملہٕ چھُ أکِس جانورس تہِ۔ تٔمِس تہِ اگر پننِس بچس ہیرا پھیری آسہِ، تکلیف آسہِ، بٮ۪مار آسہِ، لگٮ۪س کُنہِ، سُہ چھُ بے سکوٗنی ہٕنٛدِس عالمس منٛز آسان۔ امہِ چیٖز نِش چھُنہٕ نہ انسان بری، نہ جانور بری۔ یہِ چھُنہٕ امتیاز، کُرے امتیاز کینٛہہ انسانس، زِ اگر أہنٛدِس اولادس کانٛہہ تکلیف واتہِ، کانٛہہ ستایہِ، أمِس گژھِ بے چینی۔ امہِ اعتبار چھُنہٕ اللہ تبارک و تعالیٰ ہن أمِس شرف عطا کوٚرمُت کینٛہہ زِ أمِس ہسا چھِ اولادن ہٕنٛز دگ۔ ییٚمہِ اعتبار زِ اگر أہنٛدِس اولادس کھوٚنٛد لگہِ، یہِ ہسا چھُ بے چین گژھان۔ گژھُن تہِ گوٚژھ، انسان سٕنٛز فطرت چھِ، مٲلِس ماجہِ ہٕنٛز، اللہ تبارک و تعالیٰ ہن یہِ تخلیٖقس منٛزٕے یہِ چیٖز کوٚرمُت۔ أمِس کیٛاہ چھُ امتیاز؟ أمِس تہٕ أکِس جانورس چھُ یِہوٚے امتیاز، یہِ چھُ أمِس انسان بناوان، یہِ چھُ أمِس تربیت کران، یہِ چھُ أمِس صحیح معناہن منٛز انسان بناوان۔ اور اگر أمۍ مٲلۍ ماجہِ یہِ اولاد صحیح معناہن منٛز انسان بنوو نہٕ کینٛہہ، انسان سٕنٛز اوصاف أمِس اندر انن نہٕ کینٛہہ، تِمن پٮ۪ٹھ محنت کرن نہٕ کینٛہہ۔ یتیٖم چھُنہٕ، اوے چھُ اکھ شاعر ونان، فرماوان، یتیٖم چھُنہٕ سُہ کینٛہہ ییٚمِس نہٕ صرف مول آسہِ۔ ییٚمِس بچس مول آسہِ نہٕ کینٛہہ، یتیٖم چھُ سانٮ۪ن نظرن تل سُے۔ مگر اصلی یتیٖم چھُ سُہ، فرماوان، اصلی یتیٖم چھُ سُہ ییٚمِس یہِ مول موج میلیو، مگر أمِس مٲلِس ماجہِ چھُنہٕ أمِس اولاد سٕنٛدِ خٲطرٕ ٹایمٕے۔ أمِس مٲلِس چھُنہٕ فرصتٕے یِوان أمِس اولادس خیال تھاونُک، أمِس تربیت کرنُک، أمۍ سٕنٛدٮ۪ن اخلاقیاتن پٮ۪ٹھ یا اخلاقن پٮ۪ٹھ نظر تھاونٕچ، أمۍ سٕنٛدِ معاشرتس پٮ۪ٹھ محنت کرنٕچ چھُنہٕ أمِس ٹایمٕے میلان۔ یِتھ کٔنۍ اکھ جانور چھُ موج تٔمِس دۄد دِوان تہٕ ژھٕنان ترٲیِتھ، یہِ دُنیہٕچ انسان، یۄس انسان شکلہِ موج چھِ، یہِ چھِ أمِس دۄد دِوان، یہِ چھِ أمِس یٔڈ پالان، أمِس چھِ أمِس کھٮ۪ن چٮ۪ن دِوان، ژھٕنان ترٲیِتھ، أمِس چھُنہٕ أمِس تربیت کرنُک وقت کِہیٖنۍ۔ اصل یتیٖم چھُ یِہوٚے۔ یِہوٚے تربیتُک یتیٖم، ییٚمِس نہٕ صحیح آو سمجھاونہٕ کینٛہہ، ییٚمِس نہٕ غلط آو سمجھاونہٕ کینٛہہ، ییٚلہِ یہِ بوٚڑ گژھِ، یہِ بنہِ دٔرِندٕ، دٔرِندٕ سُنٛد کھۄتہٕ بوٚڑ بنہِ یہِ۔ کیازِ؟ أسۍ چھِ سٲری ونان، دپان زِ ماجہِ ہٕنٛز کھۄن ہسا چھِ بچہٕ سٕنٛدِ خٲطرٕ گۄڈٕنیُک درسگاہ۔ یہِ تربیت، یہِ سبق، یِم لیکچر یہِ اتہِ بوٗزِتھ یِیہِ، تِمے روزن ہمیشہِ خٲطرٕ۔ ورنہ حدیث پاک چھُ، رسول کریم صلی اللہ علیہ وسلم فرمو، ٹھُلہٕ ژوٗرس ٲسِن لعنت، تٔمِس چھُ ٹھوٗل ژوٗرِ کرنس پٮ۪ٹھ اتھٕ یِوان ژٹنہٕ۔ پھلٲنۍ فِستٲنۍ وغیرہ زٕ ژور چیٖز گٔنٛزرٲے نبی کریم صلی اللہ علیہ وسلمو۔ مگر اگر وٕچھو أسۍ، ٹھُلہٕ ژوٗر کرنس پٮ۪ٹھ چھُنہٕ شرعی طور سزا دیُن جٲیز، یعنی اتھٕ ژٹُن جٲیز۔ حدیثُک مطلب چھُ یہِ زِ یہِ چھُ گۄڈٕنیتھ ٹھُلہٕ ژوٗر کران۔ موج ٲسۍتن یا مول ٲسۍتن، یِمو أمِس منٛز یہِ غلطی وٕچھ، لۄکٕٹ ژوٗر، صرف ٹھُلہٕ ژوٗرٕے یوت نہٕ کینٛہہ، تیٚلہِ ٲس ٹھُلہٕ ژوٗر یِوان ماننہٕ، بٔڑ بار ژوٗر۔ وٕنکیٚس چھُنہٕ کانٛہہ ویلیو۔ یِتھَے کٔنۍ چھُ باقٕے کامہِ۔ اگر أمِس مٲلِس ماجہِ برونٛہہ کنہِ یہِ فحش ویڈیو چھُ وٕچھان، فحش نغمہٕ چھِ گٮ۪وان، تِم مٹک مٹک پٲٹھۍ ڈانس چھُ کران، آگے چل کر یہ بہت بڑا چور، اچکا اور جوکر بن جائے گا۔ أمِس مٲلِس ماجہِ چھُنہٕ ٹس سے مس گژھان۔ رسول اللہ صلی اللہ علیہ وسلم فرمٲو أمِس لعنت۔ کیازِ؟ یہِ آیہِ أتی پٮ۪ٹھ گٔے شروٗعات۔ ییٚلہِ یہِ بوٚڑ گژھِ، یہِ بنہِ بوٚڑ بار۔ یُس یہِ کانٛہہ کامہِ منٛز اَتھ پٮ۪ٹھ شروٗعات گٔے، یہِ بنہِ اَتھ منٛز مٲہِر۔ واقعہ آسہِ بوٗزمُت، دپان اکھ ژوٗر ڈاکوٗ، سُہ آو رٹنہٕ۔ أمِس لیوٗکھ ججن سزا، أمِس ہسا چھِ پھٲسۍ دِنۍ۔ پھٲسۍ ییٚلہِ لیٚچھِکھ، أمِس دوٚپُکھ، کینٛہہ ما چھُ وۄنۍ ٲخری خٲہِش ژےٚ؟ دوٚپنکھ، بہٕ کرٕ ہا ماجہِ ونہٕ ہا کنس تل اکھ کتھ۔ دوٚپنس، ٹھیٖک چھُ۔ یہِ گوٚو ماجہِ کنس تل کتھ وننہِ، أمۍ دیُت ماجہِ کنس ژوٚپ تہٕ ژھُنُن سُہ کنٕے ژٔٹِتھ۔ یِمو کوٚر لعن طعن، دوٚپہس، افسوسُک مقام، مرنہٕ وِزِ تہِ پژیوکھ نہٕ ژٕ ماجہِ؟ جواب دیُتنکھ، اصل وجہ چھُ یِہوٚے مےٚ یوٚتَس تام واتنَس۔ مےٚ لگہِ نہٕ وٕنکیٚس پھٲسۍ۔ مےٚ چھِ تربیت اَمی کٔرمٕژ اَمِچ۔ ییٚلہِ مےٚ ہمسایَس ٹھوٗل نیوٗ ژوٗرِ، أمۍ کٔرٕم شابٲشی۔ أمۍ کٔرٕم شابٲشی۔ ییٚلہِ بہٕ وۄنۍ رفتہ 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 بوٚڑ گوٚوُس، بوٚڑ گٔژھِتھ بنیوس بہٕ ڈاکوٗ اور مےٚ لٔج وٕنکیٚس پھٲسۍ۔ مےٚ کٔرۍزیو معاف۔ سانہِ خاندارنہِ، سانہِ ماجہِ بیٚنہِ کورِ، اگر یِمن لۄکُٹ بچہِ کینٛہہ تِژھ خباثت واجِنۍ کتھ، پیٚترن خلاف، پۄپھن خلاف وغیرہ وغیرہ ونان چھُ، أمِس چھُ باسان مےٚ تھوٚو یہِ ہیٚچھنٲیِتھ اور یہِ چھُ بڑٕ چالاک۔ یہِ چھُنہٕ سُہ چالاک بناوان کینٛہہ، بلکہِ یہِ چھُے ژےٚ تربیت ژٕ أمِس کران اپُز وننٕچ۔ ژٕ چھکھ أمِس تربیت کران یا ژٕ چھُکھ أمِس تربیت کران بگاڑنٕچ۔ ژےٚ ٲسٕے ذمہٕ دٲری، قرآنن فرمایاو وۄنۍ، "قوا انفسکم و اہلیکم نارا"۔ تُہۍ بچٲیِو پنُن پان بیٚیہِ پنُن اہل و عیال کمہِ نِش؟ نارِ جہنم نِش۔ نارِ جہنم نِش چھُ کلہٕ پٮ۪ٹھ نلس تام سورُے پان بچاوُن۔ نارِ جہنم نِش بچہِ تیٚلی ییٚلہِ أمۍ سٕنٛز زبان صحیح آسہِ۔ اَسہِ چھِ اولاد یتیٖم بنٲومٕتۍ۔ اَسہِ چھَنہٕ پَیی سانٮ۪ن اولادن کۄس تربیت چھِ۔ أسۍ چھِ لۄکچارس منٛز تہِ أمِس گگرن، ہونٮ۪ن، سہن، ہافتن ہُنٛد ڈر پاوان۔ اَسہِ دِژ نہٕ یِمن تربیت کمِچ؟ دیٖنٕچ کِہیٖنۍ تہِ۔ نفسُک خوف دیُتُس نہٕ کینٛہہ، نفس کوٗتاہ شریٖر چھُ۔ یتھ قرآنن فرمو، "وما ابرئ نفسی ان النفس لامارۃ بالسوء"۔ اکھ نبی وقتُک حضرت یوسف علیہ السلام پانہٕ فرماوان، بہٕ چھُس نہٕ پنُن پان بری کران کِہیٖنۍ تہِ، پنُن نفس چھُس نہٕ بری کران کِہیٖنۍ زِ بہٕ وَنہٕ مےٚ گٔیی نہٕ غلطی، مےٚ ہیٚکہِ نہٕ غلطی گٔژھِتھ کِہیٖنۍ، حالانکہ نبی ہے، معصوم ہے۔ "وما ابرئ نفسی ان النفس لامارۃ بالسوء"، یہِ چھُ واریاہ زیادٕ گۄناہن کُن مُلوث کران۔ عربی وٲلۍ ونان، دپان، "الانسان حریص فیما منع"، انسان چھُ زیادٕ تِمنٕے چیٖزن کُن لپکان یِمن چیٖزن نِش أمِس منع آو کرنہٕ۔ نفس چھُ تُکنُے لمان۔ ییٚلہِ یِم کتھٕ واضح چھِ، تیٚلہِ کیازِ چھُس بہٕ غٲفِل پننہِ کامہِ نِش؟ تیٚلہِ کیازِ چھُس بہٕ غٲفِل پننہِ تربیت نِش، پننِس اولاد سٕنٛدِ تربیت نِش، پننہِ کورِ ہٕنٛز تربیت نِش، پننٮ۪ن اولادن ہٕنٛدِس تربیت، نیٚچی سٕنٛز تربیت نِش؟ حضرت سعد ابن ابی وقاص رضی اللہ تعالیٰ عنہ فرماوان، أسۍ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس دورس منٛز پننٮ۪ن بچن نبی سٕنٛدٮ۪ن غزواتن ہٕنٛدۍ، نبی سٕنٛدۍ واقعات، صحابہ کرامن ہٕنٛدۍ واقعات تِتھے کٔنۍ یاد کرناوان، یِتھ کٔنۍ اکھ سوٗرٕ چھِ أسۍ یاد کرناوان۔ "قوا انفسکم و اہلیکم نارا"۔ مفسرین کرام فرماوان، امیُک مطلب ہا چھا یہِ زِ تُہۍ دِیِو پنُن تربیت یِمن اولادن تمی اندازس پٮ۪ٹھ یُس تۄہہِ پکناوِ برابر جنت الفردوسس کُن۔ رسول عربی صلی اللہ علیہ وسلم فرموکھ، "علموا اولادکم"، پنٕنۍ اولاد ہیٚچھنٲیِو، تِمن دِیِو ترٛٮ۪ن چیٖزن ہٕنٛز تربیت۔ کٔژن چیٖزن ہٕنٛز؟ ترٛےٚ سبق ہیٚچھنٲیِوکھ، ترٛےٚ سبق۔ اور ترٛیٚشوٕنی چیٖزن ہُنٛد سبقُک نچوڑ چھُ پوٗرٕ دیٖن۔ ترٛےٚ سبق۔ اور یِہوٚے تربیت اگر گژھِ، فرمو حدیثس منٛز نبی کریم صلی اللہ علیہ وسلمو، أکِس انسانس یُس سُہ پننٮ۪ن وٲرث دارن وراثت چھُ یژھان دیُن، ساروی کھۄتہٕ بہتر وراثت، سۄ چھنہٕ رٕژِ تربیت کھۄتہٕ بٔڑ۔ یعنی رٕژِ تربیت کھۄتہٕ بٔڑ ژھانڈِ ہے سُہ بدل کانٛہہ وراثت دِمس، سۄ چھنہٕ دُنیاہس منٛز کٕہٕنۍ تہِ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، ترٛٮ۪ن چیٖزن ہٕنٛز دِیِو کیٛاہ سبق پننٮ۪ن اولادن۔ "ادبوا اولادکم علی ثلاث"، ترٛٮ۪ن چیٖزن ہُنٛد ادب۔ نمبر 1، رسول اللہ صٲبن فرموو پننِس ذاتس کُن، فرمووُکھ، میون محبت کیٛاہ؟ حب نبیکم، حب نبیکم۔ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد محبت ہیٚچھنٲیِوکھ پنٕنۍ اولاد۔ أسۍ چھِ ونان سٲری أسۍ کیٛاہ عاشقِ رسول، مگر تہِ کیٛاہ گوٚو پتہ چھُنہٕ۔ رسول اللہ صلی اللہ علیہ وسلم، وَلہٕ بہٕ وَنَے ژےٚ نبی علیہ السلامن ہُنٛد ادب تہٕ محبت کیٛاہ چھُ۔ نبی علیہ السلامو فرموو، "من احب سنتی فقد احبنی ومن احبنی کان معی فی الجنہ۔" یُس میٲنِس سُنتس سۭتۍ محبت چھُ تھاوان، تٔمۍ تھوو مےٚ سۭتۍ محبت۔ تٔمۍ کیٛاہ تھوو؟ یہِ کٕم فرماوان؟ حدیث چھُ صحیح، رسول کریم صلی اللہ علیہ، "من احب سنتی فقد احبنی۔" نبی علیہ السلام فرمان، پنٕنۍ اولاد ہیٚچھنٲیِو کٔمۍ سُنٛد محبت؟ رسول پاک صلی اللہ علیہ وسلمن ہُنٛد محبت۔ اور تِمے فرماوان، میون محبت کیٛاہ چھُ؟ "من احب سنتی"، یُس میٲنِس سُنتس سۭتۍ محبت تھایہِ، "فقد احبنی"، تٔمۍ تھوو مےٚ سۭتۍ محبت، "ومن احبنی کان معی فی الجنہ"، سُہ آسہِ جنتس منٛز۔ اسہِ منٛز چھُنہ ہر کانٛہہ یژھان میون اولاد گوٚژھ بنُن عاشقِ رسول۔ چھا پوٚز؟ زورٕ پہن ؤنِو یُس یژھان چھُ۔ سٲری چھا یژھان؟ سٲری چھِنا یژھان؟ ہر کانٛہہ یژھان زِ میون اولاد گوٚژھ عاشقِ رسول آسُن صلی اللہ، تاکہِ پگاہ بنم شفیع۔ رسول کریم صلی اللہ علیہ وسلم برونٛہہ کنہِ ہٮ۪کہٕ کلہٕ تھوٚد تُلِتھ تہٕ تِمن کُن تِہُنٛد رویُک دیٖدار ہٮ۪کہٕ ہا اصل پٲٹھۍ کٔرِتھ۔ اللہ تعالیٰ کٔرِن عطا۔ محبت چھُ نارو سۭتۍ۔ یہِ گوٚو نا طے؟ طے گوٚو نا؟ یہِ کمو کوٚر طے؟ حضرت رسول عربی، رسول اللہ صلی اللہ علیہ وسلم فرمو، "من احب سنتی"، یِم میٲنِس سُنتس سۭتۍ محبت کوٚر۔ وۄنۍ ما روزِ نار اتہِ کِہیٖنۍ؟ حضرت ابوبکر صدیقن دِژا نار، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ تِمو دِژا نار، عثمان ذوالنورین، علی المرتضیٰ تِمو دِژا نار، تِمو دِژے نہٕ نار عاشقِ رسول، نہ، تِمو دیُت پننہِ عملہِ سۭتۍ أتھۍ ہم عاشقِ رسول ہے۔ فوالذی نفسی بیدہ لا یؤمن احدکم حتی اکون احب الیہ من والدہ وولدہ والناس اجمعین۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، تٔمِس ذٲژ ہُنٛد قسم چھُم، یعنی اللہ تعالیٰ سُنٛد، یِہنٛدِس دستِ قدرتس منٛز چھُ محمد سُنٛد صلی اللہ علیہ وسلم ہُنٛد جانِ عزیز۔ تۄہہِ منٛز چھُنہٕ توٚتس تام کٕہٕنۍ تہِ مومن، یوٚتس تام نہٕ تٔمِس میٲنۍ ذات آسہِ زیادٕ ٹٲٹھ پننہِ پانہٕ کھۄتہٕ، پننہِ اولاد کھۄتہٕ، پننہِ خاندارنہِ تہٕ اہل و عیال کھۄتہٕ، پوٗرٕ دُنیہکٮ۪ن لُکن ہٕنٛدِ کھۄتہٕ۔ یہِ کمو فرمو؟ گوٚو، یہِ گوٚو کلیئر گوٚو۔ نبی علیہ السلامو دِژ نہٕ علامت محبتٕچ نارٕ۔ حض ؤنِو حض، محبتٕچ علامت فرمووُکھ نہٕ نارٕ دِنۍ۔ محبتٕچ علامت کیٛاہ فرمووُکھ؟ اتباع سنت۔ اور أکِس مٲلِس ماجہِ چھُ پننِس اولادس صحیح تربیتس پٮ۪ٹھ ڈالنہٕ خٲطرٕ گۄڈٕنیتھ تیُتھُے پانہٕ بنُن۔ صحیح کتھ، صحیح کتھ۔ بہٕ اگر لیکچرار چھُس، بہٕ چھُس یژھان پنٕنۍ سٹوڈنٹ تہِ گژھِ لیکچرار بنٕنۍ، پنٕنۍ اولاد تہِ گژھِ لیکچرار بنٕنۍ۔ ڈاکٹر ہوں میں تو اپنی اولاد کو، اپنے اسٹوڈنٹس کو بھی ڈاکٹر بنانے کی کوشش کرتا ہوں، تو مجھے ڈاکٹر بن کر رہنا ہے۔ صحیح بات، یہِ چھا صحیح کتھ کِنہٕ کِہیٖنۍ نہٕ؟ اگر بہٕ یژھان چھُس، ورنہ یہ تو نعرہ بازی ہے اور یہ گداگری ہے، یہ گداگری ہے اور یہ غداری ہے نبی علیہ السلام کے ساتھ۔ اگر میں چاہتا ہوں، میں اپنی اولاد کو عاشق رسول بنانا چاہتا ہوں، پھر مجھے بھی خود کیا بننا ہے؟ نعرہ بازی والا عاشق رسول، بلکہ متبع سنت حضرت رسول عربی صلی اللہ علیہ وسلم بننا ہے۔ میون کلہٕ پٮ۪ٹھ نلس تام اگر مےٚ نیٚچوٗ چھُ، بہٕ گوٚژھُس پنُن پان آئیڈیل پیش کرُن اولادس برونٛہہ کنہِ زِ آپ کو اگر نبی کی سنت پر چلنا ہے، نبی کی محبت آپ کے دل میں لانی ہے، پھر مجھ جیسا بنو۔ ییٚلہِ سُہ میٲنِس ژھٔرسٕے بٕتھِس کُن وٕچھِ، پننہِ ماجہِ تہٕ پننہِ ماجہِ ہٕنٛدِس بٕتھِس تہٕ میٲنِس بٕتھِس منٛز کانٛہہ فرقا کرِ نہٕ کِہیٖنۍ، بہٕ وَنہٕ سُہ بنہِ عاشقِ رسول۔ پننہِ ماجہِ ہٕنٛدِس یزارس تہٕ میٲنِس یزارس منٛز کانٛہہ فرقا کرِ نہٕ کِہیٖنۍ، سُہ بنہِ عاشقِ رسول۔ تٔمِس اگر بہٕ آئیڈیل ہاوٕ، نبی سُنٛد روے کیُتھ چھُ، میں کیا دکھاؤں گا؟ بہٕ اگر پنُن مس ہاوٕ تٔمِس، یۄس مےٚ سۄرٕ کٹٲے چھِ کٔرمٕژ، کون سا آئیڈیل بن کے اس کے سامنے پیش ہو جاؤں گا؟ مےٚ چھا تیٖتۍ کوٚٹھۍ؟ بیٚیہِ وَنہٕ بہٕ مولوی صٲبَس، میٛانٮ۪ن بَچَن گٔژھ صحیح تربیت آسٕنۍ۔ مولوی صٲبَن چھُ کَلہٕ پٮ۪ٹھ نَرَس تام سُنتَن مُطٲبِق لباس تہِ تھوٚمُت لٲگِتھ، بیٚیہِ پنٛنِس بٕتھِس پٮ۪ٹھ، پنٛنِس رویَس پٮ۪ٹھ سُنتِ رسول تہِ سجومُت۔ نبی صلی اللہ علیہ وسلمن ٲس یتھ کٲنٛسہِ سۭتۍ محبت نہٕ کینٛہہ۔ فرموو، قص الشوارب، یِم کٔرِو کم۔ مےٚ آو ہٹلر، ہٹلرن ژھٕنۍ یپٲرۍ تہِ ژٔٹِتھ، یپٲرۍ تہِ ژٔٹِتھ، ییٚتہِ تھَس تھاوُن، مےٚ تھوٚو تٔمۍ سُنٛد ہٹلر سُنٛد سٹایل چھےٚ تھوٚمُت۔ ژےٚ چھُے آئیڈیل پنُن پان بنوومُت ہٹلر سُنٛد، اور بنُن چھُکھ یژھان، اولاد چھُکھ یژھان ژھانڈٕنۍ حضرت ابوبکر صدیق ہی۔ یہ دغابازی نہیں تو پھر کیا ہے؟ مےٚ کٔرۍزیو معاف۔ پننہِ خٲطرٕ چھُسو بہٕ نہٕ وَنان کِہیٖنۍ۔ تُہُنٛد، آپ لوگوں نے زندگی گزاری ہے، اپنی اولادوں پر رحم کرو، ورنہ وہ بددعا دیں گے۔ تہٕ حض کُس کُس چھُ پنُن پان ارادٕ کران زِ بہٕ چھُس یژھان پننِس اولادس صحیح تربیت دیُن؟ بہٕ وَنہٕ نہٕ آز کے بعد اَپُز کینٛہہ۔ چھا کانٛہہ؟ وَنان چھا؟ تیار چھا؟ کُس کُس تیار پننہِ اولاد خٲطرٕ زِ بہٕ وَنہٕ نہٕ آز کے بعد اَپُز کینٛہہ؟ کیٛازِ؟ یوٗتاہ میوا، یوٗتاہ پیوا، تیوٗتاہ۔ ییٚلہِ بہٕ وَنہٕ اولادس برونٛہہ کنہِ اَپُز تہٕ بہٕ اَپزیور بنہٕ، میٲنِس اولادس منٛز کیٛاہ؟ پانے تربیت، تٔمِس چھُنہٕ سمجھاونُک ضروٗرت کینٛہہ، تٔمِس چھُنہٕ لیکچرار اننُک ضروٗرت کینٛہہ۔ آز کے بعد کرٕ نہٕ بہٕ بدنظری، کیٛازِ سُہ بیول ییٚلہِ گژھِ، اثر واتہِ اولادس پٮ۪ٹھ۔ اگر بہٕ ریش چھُس ژٹان، مےٚ چھُ اولاد وۄنۍ لوٚگمُت فہم بننہِ، أمِس چھِ پتہ ریش کیٛاہ گوٚو، بے ریش کیٛاہ گوٚو۔ آز کے بعد ژٹہٕ نہٕ بہٕ ریش۔ چھا ارادٕ کران؟ پکہٕ ارادٕ انشاءاللہ؟ کروا انشاءاللہ تعالیٰ؟ ٹھیٖک۔ نبی علیہ السلام فرمو، ادبوا اولادکم فی ثلاث، اولادن دِیِو ترٛٮ۪ن چیٖزن ہُنٛد ادب۔ کیٛاہ؟ نمبر 1 فرمو، حب رسول اللہ صلی اللہ علیہ وسلم یا حب نبیکم، پننِس نبی سٕنٛدِ محبتُک دِیِو تِمن ادب۔ دِموا آز کے بعد؟ اور سُہ چھُ نعرو سۭتۍ دیُن، سُہ چھُ دیُن پننہِ عملہِ سۭتۍ۔ نبی علیہ الصلوۃ والسلامن ہُنٛد مکٕچ زندگی کیٛاہ ٲس، سۄ ونو دلیل۔ شالہٕ کاکٕنۍ دلیل نہٕ، سۄ ونو دلیل پننٮ۪ن اولادن۔ دٮ۪و تٔمِس اکھ جذبہٕ یی۔ نبی علیہ السلامو کۄس قربٲنی چھِ دِژمٕژ۔ کوٗر اگر چھِ مکس منٛز، تٔمِس دِمو حضرت سمیہ رضی اللہ تعالیٰ عنہا سٕنٛز دلیل ونہوس، حضرت مریم سٕنٛز دلیل ونہوس، آسیہ یۄس فرعون سٕنٛز خاندارِنۍ ٲس، تٔمۍ سٕنٛز دلیل ونہوس۔ پانس آسہِ نہٕ پتہ کینٛہہ، مولوی صٲبس نِش کرو معلوٗم۔ کتاب اگر وۄتھان چھِ، کتاب پرو، یتھ لینگویج منٛز چھِ، تتھ منٛز پرو۔ ادبوا اولادکم بثلاث یا فی ثلاث، حب نبیکم، پننِس نبی سُنٛد محبت۔ طائفُک بازار کٔرۍزیو یاد، سُہ ؤنِو پننٮ۪ن اولادن۔ بدرُک منظر کٔرۍزیو یاد، سُہ ؤنِو پننٮ۪ن اولادن۔ احدُک منظر کٔرِو یاد، سُہ ؤنِو پننٮ۪ن اولادن۔ حنینُک منظر کٔرِو یاد، سُہ ؤنِو اولادن۔ تمیُک نچوڑ کیٛاہ چھُ، سبق کیٛاہ میلیو، وہ اپنی اولاد کو بتاؤ۔ آز چھُ میٲنِس بچس کھلاڑٮ۪ن 11وٕنی ہُنٛد، اگر علاوٕ تہِ آسن، تِمن ہٕنٛدۍ تہِ ناو یاد۔ والی بال کٮ۪ن کھلاڑٮ۪ن ہٕنٛدۍ، فُٹ بال کٮ۪ن کھلاڑٮ۪ن ہٕنٛدۍ، ٹارزن آسہِ، بیٚیہِ کینٛہہ بلاے آسہِ، تِمن ہُنٛد، سپایڈر مین چھُ اَسہِ پتہ، مگر حضرت ابوبکر صدیق چھُنہٕ اَسہِ پتہ۔ کروا ارادٕ انشاءاللہ؟ پکہٕ ارادٕ۔ آج کے بعد صحابیاتن ہٕنٛز تہٕ صحابہ کرامن ہٕنٛز دلیل وننہِ۔ ونوا انشاءاللہ؟ اشارتن 2 منٹ لگن، 3 منٹ، کتاب چھُ بٔرِتھ، خبر کۭژاہ کتاب۔ یِم ٹارزن کہانی ختم۔ آج کے بعد ان کو ہم عاشق رسول اور عاشق صحابہ بنائیں گے، بنائیں گے انشاءاللہ، انشاءاللہ العزیز۔ لہذا وقت ووت اند، انشاءاللہ اللہ تبارک تعالیٰ اگر ہمت عطا کٔر اور دیُت وقت پروردگارن، یِنہٕ وٲلِس جمعہس پٮ۪ٹھ کرو امِچ پوٗرٕ وضاحت۔ اللہ تبارک تعالیٰ دِیِن وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد۔